کانٛہہ انسان کانٛہہ میون دوس رفیق مسلمان بوے یا دربارس سۭتۍ وابستہٕ آسن وول بوے بزرگ دوس رفیق موج بیٚنہِ میٲنۍ یہِ چھِ اکھ سیٖر اکھ سیٖر اکھ سیٖمٹ تروڑٕ فار ایٚگزامپٕل اکھ سیٚکہِ تروڑٕ ہیٚکہِ یہِ چھِ کَنٹرِبیوٗٹ کَرُن صدقہِ جٲریہ کہِ اعتبارٕ اَتھ دربارس تُہۍ تھٲیزیو توجہ میانہِ کَتھِ حظ یہِ روزِ نہٕ تٔمِس یہِ واس کَڑِ دۄدرِ ییٚتی یِم أڑجہِ دۄدرَن ییٚتی یَتھ مازَس اَسہِ پہچانٕے مگر چون یہِ کَنٹرِبیوٗشَن یہِ روزِ ژےٚ اَبدَن اَبدا بہٕ کَرٕ گُزٲرِش بوزَن والٮ۪ن اَتھ منٛز کٔرزیو تُہۍ بھرپوٗر معاونت ہیٚرِ بۄن چھِ میٲنۍ گُزٲرِش کَم از کَم بہٕ کَرٕ ہا اَکہِ لَٹہِ اور وِزِٹ بہٕ دِمہٕ ہا نظر اَتیُک علاجہِ معالجہ کیُتھ چھُ اَتہِ مِشیٖنٕز اِکوِپمٮ۪نٛٹٕس کِتھ چھِ اَتِچ یِم زَن سٲنۍ ماہریٖن چھِ ٹٮ۪کنِشَنٕز چھِ ڈاکٹر صاحبَن چھِ یِم کِتھ چھِ تۄہہِ پٮ۪ٹھ چھُ فرض عیٖد صٲبَن أسۍ چھِنہٕ نِوَٹنہِ اور آز مےٚ گُزٲرِش کَر رہا ہوں میرے سبھی سامعیٖن حضرات پے کہِ وہ وہاں جایے اور اگر ہو سکے یَتھ تہِ ڈایگناسٹِک سٮ۪نٹرَس پٮ۪ٹھ ژٕ گژھان چھُکھ نٮ۪برٕ کَنٮ۪تھ ساس رۄپیہِ خرچاونہِ اَمہِ پَتہٕ چھُکھ اَنان تورٕچ لیبَل ییٚتہِ چھُ ٹیگ یہِ چھِ صرف ٹیگَن پٮ۪ٹھ أسۍ کٲم کَران اٮ۪ڈوَٹایزَن پٮ۪ٹھ کَم اَز کَم ژےٚ پٮ۪ٹھ چھُے بایس تہِ مُریٖدِ غوثُ العظم دستگیٖر صٲبُن فرض عٲید سَپدان کہِ ژٕ تہِ گژھ اور ژٕ وٕچھ وین یوٗ وِل بی سیٹٕسفاے ژٕ گوٚکھ مُطمعیٖن ژٕ پَکَکھ دٔیمہِ لَٹہِ پانَے اور ژٕ اَنَکھ ژٕ بیٚیہِ دَہ نَفر اور صاحب ہمارے بُزرگ علماء دین محترم المقام جناب منتقی صاحب خطیب بُقایہ عالیہ جُملہ آرا کِنہِ مجلِس شورا مجلِس عاملہ بالخصوٗص جنرل سیکرٹری دراب کاپ غوثیہ انیٖس صاحب محمد امیٖن صاحب سیکرٹری صاحبان معزز و مُقرعین سامعیٖن کرام خواتین و حضرات السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ ہس کُن چھُ حمد ثنا کہِ بیٚیہِ اکہِ پھیٖر گٔے سعادت تۄہہِ سۭتۍ مُلاقاتَس ییٚتنَس ماہِ مُبارکَس منٛز کوٚر اِنشاء اللہ مُلاقات گرچہِ ییٚتنَس آو وٕنکیٚنَس یِم زَن حظ یِمَن سَبجَکٹ اوس سٲنِس خطیٖب صٲبَس یِمَن ووٚن اَتھ قریٖبَن مےٚ باسان اَکھ رٮ۪تھ پیٚٹھی اَتھ پٮ۪ٹھ ییٚتنَس شاید بیان کَران حظ مگر بہتریٖن موضوٗع کُل مِلا کے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ رۄب العزتَن چھِ تھٲیمٕتۍ أکِس اِنسانَس خٲطرٕ توبٕکۍ دروازٕ یَلہٕ اَتھ چھِنہٕ کٕہٕنۍ دٔیِم راے اِنسانَس کۭتیاہ تہِ گۄناہ آسَن گُناہِ کبیٖرا گُناہِ صغیٖرا نظر چھِ سارنٕے پٮ۪ٹھ مگر رۄب العزت چھُنہٕ کٲنٛسہِ منٛدچھاوان سُہ چھُ وَنان اَکہِ ژٕ پَکھ اَکھ قدم بہٕ پَکَے دَہ قدم ییٚمہِ ساتہٕ اَتھ موضوٗعَس پٮ۪ٹھ أسۍ نظر ترٛاوو وٕنکٮ۪س چھُ سماج ؤلِتھ بٔرِتھ اَمہِ ناسوٗرٕ سۭتۍ اور سون پیغام سٲنِس مُبلِک صاحبہِ سُنٛد پیغام بُکُک پیغام یِہوٚے کہِ پانَس محاسبہٕ اگر کانٛہہ تہِ گۄناہ آسہِ اِنسانَس گژھان مُکمل چھُنہٕ کٕہٕنۍ اِنسان أسۍ ہٮ۪کو نہٕ دعوٲیی کٔرِتھ أسۍ چھِ گۄناہ گار گُنہ گارَم ولیکِن خوش نصیٖبَم نِدارَم یا رسول اللہ نِدارَم اَسہِ چھِ دامانہِ رسوٗلَس تھف صلی اللہ علیہ وسلم اَسہِ کَرِ چھُ اِنشاء اللہ اَتھ روٚٹھ مگر اَتھ روٚٹھ کِتھ کٔنۍ ہوہَس منٛز نہٕ کینٛہہ نہ بہٕ وَنَس تھوڑا اپنے آپ کو بھی اس لیے بنانا ہے پَنٕنۍ عمال چھِ ٹھیٖک کَرٕنۍ دُرُست کَرٕنۍ بہٕ کَرٕ اَکٕے کَتھ ییٚلہِ اَتھ کوٚرمُت تذکِرٕ بہٕ تہِ گۄناہ گار تہِ آسہٕ تَمہِ مُقدس جایہِ پٮ۪ٹھ اَکٕے کَتھ کَرٕ بہٕ گُزٲرِش أکِس اِنسان سٕنٛز زندگی چھِ نامُکمل تیٖتِس کالَس نہٕ ییٖتِس کالَس نہٕ حُجرے پاکہٕ زِیارت کَرِ نامُکمل چھِ أسۍ تیٖتِس کالَس زندگی مےٚ ظٲہری طور باسان ییٖتِس کالَس نہٕ کعبہٕ کوثر کعبٕچ زِیارت کَرِ ییٚتٮ۪ن ییٖتِس کالَس نہٕ تِمَن زِیارتَن ہِنٛز پٔزۍ پٲٹھۍ یِمو گۄناہ گار أچھو زِیارت تیٖتِس کالَس چھُ أکِس اِنسان سُنٛد زِندٕ روزُن میٛانہِ حِساب بہٕ وَنہٕ کٲنٛسہِ کُنَتھ مےٚ باسیٚو سُہ چھُ مےٚ فضوٗل بے معنی بے سوٗد کوٗشِش کَرو اَسہِ چھُ أسۍ ہٮ۪کو آز چھُ ہٮ۪کان اِنسان اٮ۪فٲٹ کٔرِتھ أسۍ بَناوو أزکہِ پٮ۪ٹھ اَکھ ذہن اَکھ مُسلمان پَرودِگاری ہِنٛز نِش اَسہِ سارنٕے پٮ۪ٹھ جایہِ واپَس واتناوُن مُقدس حرم نبی صٲبُن دیٖدار
نورٕے نوٗر ژۄپٲرۍ ٹھیٖک چھا أسۍ کیٛازِ گژھو بے نوٗر أسۍ چھِنا نوٗرِکۍ وۄمیدوار الحمدُاللہ سٲری أسۍ تہِ واتو أسۍ ترٛاووس پھِرَن أسۍ ترٛاووس پَنٕنۍ گۄناہ بٕتھِ کَنٮ۪تھ درگُزر کَرنہٕ وول چھُ اِنشاء اللہ اللہ تعالیٰ ییٚلہِ اِخلاص آسہِ نیت آسہِ رۄبُل عزت چھُ نیتَن چانٮ۪ن وٕچھان مےٚ چھُ بار بار یہِ تۄہہِ ووٚنمُت چھُنہٕ چٲنِس لِباسَس چہرَس وٕچھان کیٚنٛہہ سُہ چھُ وٕچھان چٲنِس یَتھ کَلبَس سُہ أسۍ بَناوو أزکِس ڈیٹَس منٛز اَکھ نیت اَکھ بیٚیہِ اَکھ پیغام یُس مےٚ اوترٕ تہِ ہیٚتھ تَمہِ ساتہٕ مےٚ دِتھ میٛانیو رۄفقو عزت افضٲیی کٔر بہٕ چھُس مَنو نہٕ مشغوٗر میٛانہِ غٲر موجوٗدگی منٛز یِمو ییٚتٮ۪ن ژٕ باغ دور سَمبٲج اِدارٕ آوقاف گوشِش بہتریٖن پٲٹھۍ معاملات تہِ واتہِ تَتہِ واتنٲیِکھ پاے تکمیٖلَس میٛانہِ گَرٕ حٲضری منٛز چاہے بہٕ علالتَس منٛز اوسُس یا زِیارتَس پٮ۪ٹھ اوسُس تَتھ منٛز چھُ بِلخصوٗص اَکھ علیٖدٕ رول کوٚرمُت محترم أنیٖس احمد چودھری صٲبَن تِمَن تہِ یِمَن زَن تٔمِس سۭتۍ سیٚکرٹری صاحبان ٲسۍ بہتریٖن رول تَتہِ تہِ کوٚر مےٚ اوترٕ دِژٕن تذکیٖر اَکٕے کَتھ تۄہہِ آز تہِ وَنہٕ بہٕ کٕہٕنۍ عمل مہٕ کٔرِنۍ فِلحال اَکھ اِنسان کٕہٕنۍ مہٕ کٔرِنۍ عمل اَکھ عمل کٔرِنۍ یَتھ پٮ۪ٹھ سُہ پٔزۍ پٲٹھۍ کاربنٛد روزِ سُہ گوٚو سُہ وَنہِ گۄڈنٮ۪تھٕے پوٚز یہِ چھِ مےٚ گُزٲرِش اَکھ پوٚز یَکھ اِنسان وَنہِ مُسلمان وَنہِ مےٚ چھُ یقیٖن تٔمِس گژھن پانَے باقٕے عملہٕ دُرُست آز کٔرِو تُہۍ احادیٖثَن میٛانہِ زِندگی منٛز تہِ آسَن گژھان سَر عزیٖز مُکمل وَنہٕ بیٚیہِ کٕہٕنۍ چھُنہٕ پوٚز کٕہٕنۍ چھُنہٕ مُکمل مگر مےٚ تہِ بَنو اَکھ مُکمل اِرادٕ سایہِ دستگیٖرَس تَل چھُ سایہِ رسولِ پاکَس تَل چھُ صلی اللہ علیہ وسلم کہِ ہم جھوٗٹھ کو ترجیح نہیں دیں گے ہمارا خاتمہ سچ پے ہونا چاہیے مُسلمان سُنٛد کولہٕ فیل گژھِ آسُن پوٚز الحق کُن مُرُن پوٚز چھُ ٹیوٚٹھ أسۍ دِمو پَنٛداہ ساتھ یہِ چھَم گُزٲرِش اَتھ پٮ۪ٹھ کٔرۍزیو تُہۍ پنٛنہِ جایہِ سوٗزیو أمۍ ناچیٖزَن کیٛاہ ؤنہِ کَتھ یہِ چھِ واریاہ بٔڑ واریاہ بٔڑ کَتھ بہرحال اَتھ پٮ۪ٹھ کَرو اِنشاء اللہ بوٗزِتھ دِنو اَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق مےٚ نیوٗ اَمہِ موٗجوٗب تُہُنٛد قۭمتی وقت نَسَن آز اَکھ دۄہ اَتھ کوٚرُم مُلاقات دوٚیِم کیٚنٛہہ معاملات چھِ آسان یِم اَسہِ اِدارَس رِلیٹِڈ تۄہہِ تانۍ ضٔروٗری چھِ آسان واتناوٕنۍ بہٕ اَسہِ تہِ خٲدِم اَسہِ چھُ تُہٕنٛدِ تعاونہٕ سۭتۍ اِدارٕ اوقاف گوشُک یُس ڈایگنوسٹِک سٮ۪نٹَر چَلان چھُ یَتھ میون اِمام بُکَے عالیہ میون خدیٖب صٲب وقتاً فوقتاً تُہٕنٛدِ نوٹسہِ منٛز تُہٕنٛدٮ۪ن گُزٲرشاتَن منٛز وَنان چھُ یہِ چیٖز کہِ اَتھ چھِ مٔزیٖد پوشَر دِنٕچ ضٔروٗرت ٹھیٖک چھا مگر کیٚنٛہہ چیٖز چھِ یِم اَسہِ باسان چھِ ییٚتٮ۪تھ أسۍ وٕچھان چھِ وٕنۍکٮ۪س چھُ مارکیٹَس منٛز کَمپِٹِشَن خاص کَر دۄن طبقَن اَکھ گوٚو اٮ۪جُکیشَن یُس زَن عروٗجَس پٮ۪ٹھ لَمان چھُ یَتھ نہٕ کانٛہہ امتیازٕے چھُ ٹیوٗشَن فیٖس کوٚتَتھ ووت کَتٮ۪تھ چھِ اَسہِ وٕنۍکٮ۪س تَتھ فایٹہِ منٛز کَشمکَشَس منٛز یِتھَے کٔنۍ چھُ دوٚیِم پرٛوفیشَن یُس زَن یہِ میڈِکَل چھُ ٹھیٖک چھا ییٚتہِ چھُ اَکھ ہاسپِٹَل بہٕ کَرٕ نہٕ نِشاندِ کہِ نہ وَنہٕ بہٕ ناو ہوٚٹ وٕچھنہٕ چھُ یِوان وٕنۍکٮ۪س مٔریٖزَن تَتہِ خَش کَرنہٕ ٹھیٖک چھا تۄہہِ چھُو پانَس نظر مگر لۄکٕٹۍ مۄکٕٹۍ فٲنۍ پٲٹھۍ یُس زَن سٲنۍ خدمت اَتٮ۪تھ واتان چھِ دربار کہِ طرفہٕ تُہٕنٛدِ تعاونہٕ سۭتۍ ایک ایک پیسہ زراب کا یُس یہِ اَتٮ۪تھ لَگان چھُ اَمہِ خٲطرٕ چھِ أسۍ ذٲتی طور مۄمنونہٕ مشغوٗر اَتھ چھِ دِس وے ڈیٹ وے یوٚتَن تام میٛانہِ نوٹسٕے منٛز تہِ مےٚ تہِ باسیو کہِ نیٚبرِم ایلِمٮ۪نٛٹٕس چھِ اَتھ منٛز کوٗشِش کَران یہِ گوٚژھ فیلیرَس کُن گژھُن کیٛازِ تِمَن ووت کاروبارَس اَثر اَثر کِتھ کٔنۍ ووت أسۍ چھِ دِوان نو پرٛافِٹ نو لاس أسۍ چھِنہٕ نَفع رَٹان ٹٮ۪سٹَس کیٚنٛہہ أسۍ چھِ میڈِسَنَس منٛز دِوان قریٖباً 50% رِبیٹ میڈِسَن جَنرِک میڈِسَن نہٕ کیٚنٛہہ اَصٕل میڈِسَن اَصٕل فٔرمَن اَصٕل کَمپٔنِیَن ہُنٛد میڈِسَن تُہۍ ہیٚکِو سُہ پانہٕ تہِ وٕچھِتھ ٹھیٖک چھا اَتٮ۪تھ چھُ ٹٮ۪سٹ ہایَر سے ہایَر وَنہٕ بہٕ یُس ساسَس آسہِ گژھان دۄن ساسَن آسہِ گژھان تۄہہِ چھُ مِلان سُہ اَتٮ۪تھ ٲٹھنٕے شَتَن سَتنٕے ہَتَن أسۍ چھِ برابر تَتھ کاسٹَے دِوان یہِ رِجَنٹَس یَتھ کیٚمِکَلَس یُس اَتھ دَوا لَگان چھُ أسۍ چھِ سُے پونٛسہٕ ہٮ۪وان محنت تہِ چھُنہٕ آسان تَتھ منٛز کیٚنٛہہ تہٕ بہٕ کَرٕ گُزٲرِش تُہۍ چھُو ہیٚرِ بۄن چھِ وٕنۍکٮ۪س میٛٲنۍ سٲری میٛٲنۍ آواز بوزان أسۍ چھِ مُختلِف مَراکِزَن پٮ۪ٹھ گژھان پَنُن علاج معالجہ خٲطرٕ جایہِ ہم کسی کو فورس نہیں کریں گے مگر اَتہِ تھاوو أسۍ أزکِس ڈیٹَس منٛز أکِس چیٖزَس یہِ نظر کہِ اگر بہٕ اَتھ جی اٮ۪س کے ڈی گوسیا ڈایگنوسٹِک سٮ۪نٹَرَس منٛز یُس چون پونٛسہٕ چون مِلتُک پونٛسہٕ ییٚمہِ اُمَتُک پونٛسہٕ اَتھ لَگان چھُ ہَنا بہٕ کَرٕ اگر بہٕ ڈٮ۪رٮ۪کٹلی وۄنۍ ییٚتٮ۪تھ کَنٹرٛبیوٗٹ کَران چھُس 10 رۄپیہِ 10 رۄپیہِ 50 رۄپیہِ 100 رۄپیہِ کَم اَز کَم بہٕ کَرٕ ہا اَکہِ لَٹہِ اور وِزِٹ بہٕ دِمہٕ ہا نظر اَتیُک علاجہِ معالجہ کیُتھ چھُ اَتہِ مِشیٖنٕز اِکوِپمٮ۪نٛٹٕس کِتھ چھِ اَتِچ یِم زَن سٲنۍ ماہریٖن چھِ ٹٮ۪کنِشَنٕز چھِ ڈاکٹر صاحبان چھِ یِم کِتھ چھِ تۄہہِ پٮ۪ٹھ چھُ فرض عیٖد ژَلان أسۍ چھِنہٕ یہِ وَٹنہِ اور آز چھِ مےٚ گُزٲرِش کَر رہا ہوں میرے سبھی
سامعین حضرات پہ کہ وہ وہاں جائیں اور اگر ہو سکے یت تہ ڈائگناسٹک سینٹرس پہ گھان نبر کن ساس روپیے خرچہ آنے ام پہ انا تور لیبل یہ ٹیگ یہ صرف ٹیگن پہ کران ایڈورٹائزن پہ کم از کم ٹے پہ بہت مرید غوث العظم دستگیر صاحب فرض عید سپدان کہ ٹھیک اور ٹھیک وچ وین یو ول بی سیٹسفائی ٹھیک مطمئن ٹھیک پک دمہ لٹ پانے اور چانک سی دہ نفر اور تاکہ اتچ انکم گھہ جنریٹ ٹھیک ہے سہ انکم لگہ بی کن مدس سہ وات بی کن معاملس اچھا تمہیں ونکس چھت اخ ڈاکٹر صاحب اہس ڈاکٹر امتیاز ونک ون آف دا بیسٹ سرجن ٹھیک ہے اس نے اپنے خدمات آج تک رکھے بالکل مفت فری کنسلٹیشن ام کور وقف دوپن بہت چھس بہ ایچ او ڈی کن جائے مگر میں اپنے آپ کو وقف کروں گا اس کے لیے امت کے لیے اس گوشیہ کے لیے چھ ٹھیک اتھے کن ڈاکٹر جتندر سنگھ آرتھو وکیز اہس بلوز ڈاکٹر رنولڈ پرسنلٹی یہ کین کنفرم یہ دیوان دس ڈاکٹر شاہد ٹاک صاحب یم زن کارڈیولوجی ونکس وچان ریناواری بہت ہی اچھے مخلص ڈاکٹر اتھے کن ڈاکٹر سمینہ بشیر ٹھیک ہے سکن سپیشلسٹ ڈرمیٹالوجی ست سن گینکالوجی ڈاکٹر اتھ تو بیاکھ ڈاکٹر یس زن حال حال اور آو تم چندی گڑھ پہ ڈاکٹر شالین چون ناو دُستھ پیشنٹ وچے مے اوتر 72 ٹھیک ہے 25% ربیٹ امس میڈسنس مز 20% از ناٹ اے جوک کچھ بالکل فری آف کاسٹس پہ پکان تھی کام امس تک 72 بس ونان تھی گھو یور اچھے ماہرین بہان ہر کن چیز ڈاکٹر بہان آپ اسے فائدہ اٹھائیے تم چانہ فائدہ سر کیا واتی مے سے وات چون فائدہ مے وات اٹھانی غوثی العظم سندس دربارس سہ پوسہ لگہ غریب گرو واتن اس ہوں بیت اکوپمنٹس انشاء اللہ انت یہ گزارش تمام بوزن والن یہ گزارش یہ تہد پوسہ یتھ کان بیک ڈور اینٹری کن کان فنڈنگ گسان یس تان پوسہ سہ بالکل تہد صدقات خیرات زکات نظران یہ ہمارا یہ دم ات مز روز پور امید انشاء اللہ تھی ورنہ اور انشاء اللہ پنہ زن اہس روزمرہ زندگی ہند معاملات گور کر اللہ تعالیٰ رشن غمو تو پریشانی نش تھی کرو شفا عزا کرو قمل تمام تہندے پاس میں گناہ گارس تہ البتہ دوس دوا تمیک چیز پہ تون ذریعہ طور خیال دم تہ مبارکش کت کہ اس تقدام اہس یہ تلان تمہ رت حوال اہس اس یت نسن یس برلب یت پنس بکے عالی اخ پاٹ اخ یت مزے مستورات نماز ادا کران بڑی تر حال ات ونان امام اعظم حال ات من سون دفتر تہ باقی چیز تہ یہ کور اہس انشاء اللہ ات ون اہس باضابطہ تحری اجازت نامہ تہ سری نگر مسپل کارپوریشنس نش ات من ونکس تیز رفتاری سان گرام نش کام چلان ٹینڈر درائے تات تہ باضابطہ پہ ٹینڈرن مطابق کور تات مز انشاء اللہ یم تہ تات مز اصحاب تمو کور پارٹسپیٹ تہ کام گئی سٹارٹ گرام نش تات چھ ون دیم صورت یہ کہ اس تات باضابطہ ای ٹینڈرنگ کڑنگ ٹرانسپیرنسی ای ٹرینڈنگ مینس گو سہ پبلک بالکل جنرل ویب سائٹ پہ تہ موجود یمن صاحبن تات مز پارٹسپیٹ آس کرن تم ہیکن تات مز کرت مگر بہ کر گزارش اس کرول لکٹ مگر بچھ اس کوتا ہیکو یہ مز لاب فائدہ حاصل کرت انکم لمٹڈ محدود پروجیکٹ وایا غوثیہ ڈائگناسٹک سینٹر یت ونکس کام چلان جدید نو ٹھیک ہے ات لوگ ونس تان کرور وود روپیے مے باسان ٹارگیٹ زمین ومین آج کل ملا کے تہد امانت اتن 10 کروڑ پیٹ گومت ٹھیک ہے اتھے کنیت اگر یہ پروجیکٹ اس بناوان یتھ میانہ ماجہ بیٚنہِ گھس نہٕ نماز پین سڑکہِ پیٹھ وۄنۍ پرکیت تمن چھِ تم چھِ آسان اسہِ واریاہ دعا تہِ کران کیٚنٛہہ آسان ناراض تہِ مگر أسۍ چھِ آسان تمن تہِ فیسلٹیٹ کرٕنۍ یتھ آسان امہِ چیز رٔنگۍ حظ یہِ پروجیکٹ ییٚمہِ ساتہٕ بنہِ اتھ تہِ کوٚر اسہِ لاگت کانٛہہ تخمینا مگر مےٚ چھِ گُزٲرِش سون اکھ مد چھُ تمہِ رٔتی مد گژھِ وۄنۍ کھڑا اتھ مدس منٛز اگر کانٛہہ انسان کانٛہہ میون دوس رفیق مسلمان بوے یا دربارس سۭتۍ وابستہٕ آسن وول بوے بزرگ دوست رفیق موج بیٚنہِ میٲنۍ یہِ چھِ اکھ سیٖر اکھ سیٖر اکھ سیٖمٹ ترٛوڈ فار ایٚگزامپٕل اکھ سیٚکہِ ترٛوڈ ہیٚکہِ یہِ چھِ کنٹرٛبیوٗٹ کرُن صدقہِ جٲریہ کہِ اعتبارٕ اتھ دربارس
تھی تھو توجہ مان کت یہ روز نا تمس یہ واسکٹ دودر یہ دودرن یت مزس اس پہچان مگر چون یہ کنٹربیوشن یہ روزی ثے ابدن ابدا بہ کر گزارش بوزن والن ات مز کرزیو تھی بھرپور معاونت ہیر بن مین گزارش یوت پلو تیوت کرزیو ات مز پن کنٹربیوشن چاہے سہ بائی وے آف جنس آس گڈس یت کہ میں عرض کور کہ سیرِ گٹ کہ سیمنٹ گٹ کہ بیس وچان اتھے کن معاملات بروٹ پکان ام پتہ سون اکاؤنٹ آس ات رلیٹڈ تر مجھ سے گزارش تر مجھ تر تھی پون بھرپور تعاون بائی وے آف نقد اگر آس کن تم ردی فنڈ خطر اکاؤنٹ نمبر تمو اچھے مولوی صاحب تر اعلان نبر کن تنس ویب سائٹ یا فیس بکس پہ تیس ان شاء اللہ تو گزارش آسم یہ تر مجھ کرزیو پن ان شاء اللہ پور مالی معاونت سی چم گزارش ایام متبرکہ آج سن علاج کرام ونکس بیت اللہ کن دان تشریف سن مین خدیف صبن کور تذکر اللہ تعالیٰ یہ تمام امتس تور وات تمام شوق بندن انشاء اللہ مے اس بی دوبارہ تور زیارت نصیب ات مزن تو تربیتی پروگرام ترتیب کورمت یور یزو یہ مولوی صاحب کور بیان ات مز کرزیو پارٹسپیٹ ات مز نزیو تربیت دو تمس ست مل اس سعادت سان گنہن تک مغفرت مما علینا الا البلاغ المبین واخر دعوانا ان الحمد للہ رب العالمین آمین آخری کت یت سانہ وابستگی سہ گئی خدائے تو رسول خدائے صلی اللہ علیہ وسلم نبی صوب سون رہبر نبی پاک سون رہنما ٹھیک ہے ات عقیدس متعلق اس زن حضوی روایت سون میلاد النبی صلی اللہ علیہ وسلم اس منان تو منان روزو یتس کال شاہ کھسے اس کال سن شان تہندی یسن ست میلاد النبی کا اعلان ان قریبی مئی مئی میں یہاں پر کرنے جا رہے ہیں مئی کی رتس من اچھے تھوڑا معاملات تو ان شاء اللہ یہ کنسٹرکشن باقی چیز سہ گھر ان شاء اللہ تب شیف مئی کس رتس مزے تہندی یسن ست نبی سنس دعوت مولود مسعود تو میلاد النبی تم صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ وبرکاتہ شکریہ